مگر نار لوٚگ ہا بہٕ یِتھِس نیٹ چلاونَس۔ ییٚمۍ سِنٛگٕل اَشکھیَن چھِ بِچٲرۍ پیورَس کٔرمٕژ مےٚ باسان یہِ فرٛٮ۪نٛڈ رِکوٮ۪سٹ۔ أمِس آسہِ أنٛدٕرۍ کِنۍ تیوٗت دُکھ، أمِس آسہِ تیوٗت ملال گوٚمُت بِچٲرِس میون، مےٚ باسان گٔے ایٚکسیٚپٹ۔ چُپ، چُپ، تھب، تھب، بے شرم۔ تھب۔ ہتو آ گیو گوٗرۍ۔ دِلو کھوٚت۔ تھب۔ او ساودھانا۔ کیٛاہ گوٚو وۄنۍ؟ فیس بُکس آے نوٹیفکیشن کینٛہہ تام۔ تو اینجل جمیٖل ہنا کٔر فرٛٮ۪نٛڈ رِکوٮ۪سٹ ایٚکسیٚپٹ، ہو۔ کیٛاہ گوٚو؟ تھوٚد، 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 تھوٚد۔ اویسا۔ ہاں۔ کلہٕ ہا پھوٚٹ۔ ہاں۔ اویسا۔ کیٛاہ چھُ یہِ؟ کیٛاہ دٔلیٖل چھے ژےٚ تھپھ ترٛاو یَلہٕ؟ کلہٕ ہا پھوٚٹ، چیٹِنٛگ چھِ کرٕنۍ ییٚمِس سۭتۍ، کیٛاہ لیکھٕ؟ لیکھ ہاے۔ نو، ہاے کتہِ گوٚو؟ یتھ منٛز ہے اِنگلِش پٲٹھۍ چھُ، یتھ منٛز ہے کھاے واے ناو چھُ یتھ منٛز۔ یہِ ہاو چھُ HI ہاے اِنگلِش پٲٹھۍ۔ HI ہاے۔ وۄتھکھو تھوٚد کِنہٕ نہٕ؟ کیٛاہ گوٚوُے موٗجو بٕڈِ بب؟ وۄتھ لیکھ تھوٚد۔ HI۔ HI۔ ہاے سینڈ تُل۔ یِمو لیکھوکھ۔ تہٕ یِم چھِ سوٗزمُت "Hi, how are you?" اَمیُک مطلب گوٚو لٔڑکہٕ چھُ پٔرمِیَن۔ I am good, what's up? I am good. نا ویسا رَٹ کر ژٕ أمِس سۭتۍ کَتھ۔ ہتو مےٚ دوٚپ یہِ آسہِ اِنسان، یہِ چھُ دَپان بہٕ چھُس گُڈ۔ تہٕ مےٚ لیوٚکھٕے مَڑاے مازا، مےٚ لیوٚکھٕے بہٕ چھَس ٹھیٖک، اورٕ کیٛاہ حال شال چھُ تہٕ؟ اچھا ٹھیٖک، what's up? تہٕ ژٕ کیٛاہ لیکھٮ۪س وۄنۍ؟ نمبر پَنُن تہٕ دوٚپُن what's up. تہٕ بہٕ ترٛاوَے ٹھۄلہٕ تہٕ۔ لیوٚکھُن نا what's up. یہِ ہا گوٚو ٹھیٖک، حال چال چھا ٹھیٖک؟ مےٚ ووٚن پننہِ شنکُن دۄہے آوٕے میون بد۔ دۄہے چھُکھ اویس۔ کیٛاہ گوٚوُے؟ تم نے شیر کو للکارا ہے۔ او، نال ترٛاو یَلہٕ۔ خوٗن چمے خوٗن، ییٚلہِ تہِ مےٚ رِشتہٕ بنوو نا، تیٚلہِ ووٚتھُکھ مٔنٛزۍ پھکھ ہٮ۪تھ۔ مو کھالہِ یِم رگہٕ ہیوٚر۔ وۄنۍ کھوٚت سیوٚد سیوٚد۔ لڑکی کو دیکھ کے دوست کو بھولتا ہے۔ اچھا کر ژھۄپ شۄنٛگُو۔ شۄنٛگُو، شۄنٛگُو۔ پیٚیا ترٛٹھ یِتھِس۔ أمِس ووٚن مےٚ بِچٲرِس یورٕ what's up، أمۍ سوٗز مےٚ اورٕ نمبر، أمِس پیٚیا ترٛٹھ۔ مگر مےٚ باسان یہِ چھُ اَن پَڑٕے، والہو نایی۔ کرہوس فون۔ ہیلو۔ وعلیکم السلام، تُہۍ چھِو حظ ٹھیٖک؟ ٹوٹھ چھا ٹھیٖک؟ اَبہٕ ٹھیٖک، ڈَبہٕ ٹھیٖک، بٲجان ٹھیٖک، بٲے گاش ٹھیٖک، چیچہِ لال ٹھیٖک، باقٕے اورٕ چھا خیریتھٕے؟ ہُہ چھا آپہٕ چھا؟ زَن حظ چھُو بٲے بارنٮ۪ن وُمبرِ ہُنٛد رِشتہٕ۔ ژٕ چھُکھ نہٕ دَپان پَتہٕ چھُکھ مےٚ چوب دِوان۔ اوے سا کَلہٕ ہا پھوٚٹ۔ بہٕ کیٛاہ کَرَے؟ ژٕ کیٛاہ، ژٕ لٲجِتھ أمِس بٔڑ دَناسیٖری پرٛژھنہِ، یا زٕ نمبر لٔڑکی یا پھاٹ لٔڑکی؟ زبان چھَنو؟ ژَٹٕنۍ چھَو سا؟ تو دوٚپمَے زبان چھِ شمشیر۔ یِژھ پکنایکھ، تِژھ پکہِ۔ ژےٚ کیٛازِ پھسے نہٕ آز تام کانٛہہ؟ زبان نا چھِ پکان، زبان نا چھِ پکان۔ زبان is equal to شمشیر ہے۔ اے پوری کھیٖر کالی ہے۔ وَنہٕ کٲشِر پٲٹھۍ کَتھ ژٕ رَٹھ۔ یہِ حظ چھِ پوٗرٕ کھیٖر کرٛہِنۍ۔ کھیٖر گٔے کیٛاہ ہو؟ ژےٚ زانی نٲنۍ تُلہٕ کر کر۔ ییٚلہِ پانہٕ آسہِ نا اِنسان ژٕنہِ مۄنٛگُر ہیوٗ، تٔمِس نا پَزِ کھیٖرِ ہٕنٛز کَتھٕے کَرٕنۍ۔ بایا، اَکھ ژھۄپہٕ کَرٕ۔ یہِ ہا والی نایہِ۔ سایلنٹ۔ یہِ ہا والی نایہِ۔ بہٕ ہا منٛز دٔریاوَس، بہٕ دَپان یی ہے کانٛہہ، مےٚ نی ہے نایہِ منٛز تہٕ یہِ دَپان یہِ والی نایہِ۔ یہِ ہا نایہِ پَلو تا۔ نو، مےٚ کٕم پَلو؟ مےٚ کۄس شِکَس؟ بہٕ چھُس سِگریٹ چٮ۪وان دۄہَس ژورِ لَٹہِ، ژھیوراوان سۄے بیٖڑ۔ مےٚ کۄس کیٛاہ کَرٕ نایہِ ییٚتہِ؟ کَر ژھۄپہٕ، یُتھ نہٕ ژٕ کَتھ کَرَکھ وۄنۍ۔ باقٕے چھِوا ٹھیٖک؟ اچھا، تُہۍ ؤنۍتو مےٚ اَکھ چیٖز، تُہۍ کَران کیٛاہ چھِو؟ بہٕ حظ چھَس کران جاب ویسے، مگر یَتھ گوٚو نا لاک ڈاوُن، تِمو کوٚر مےٚ جوابٕے۔ مےٚ گٔے یِم زٕ ترٛےٚ رٮ۪تھ حظ گری بِہِتھ۔ تُہۍ کیٛاہ کران ویسے؟ ہے، بہٕ تہِ حظ اَکھ لۄکُٹ مۄکُٹ بِزنِس مین۔ تا ژےٚ چھان چھُ، کَتھ چھَس ٹَر وَنان؟ اَدٕ چھان کَمہِ چھُنہٕ وَنان بِزنِس؟ یہِ کُس بِزنِس گوٚو؟ ژےٚ لُکہٕ ہٕنٛدیو پَشو پٮ۪ٹھ چھِ کھۄر ٹٮ۪نشَنَن توٗر وٲے وٲے۔ دۄہے اوسُکھ ژَٹنَس پٮ۪ٹھ، اگر بیٚیہِ کٔرٕتھ نو کَتھ، یِمَن کرٛہِنۍ لِپہٕ چھی نو، مِکسرَس منٛز ترٛاوَکھ جوٗس کَڑَکھ۔ I don't know, this is called fraud. او فراڈا، بیٚہکھا ژھۄپہٕ کٔرِتھ کِنہٕ نہٕ؟ یہِ حظ چھے ژےٚ یَژھان ڈُباوٕنۍ، یہِ ہا ڈُبایی۔ یہِ چھُنو ایلبو۔ یِتھ پٲٹھۍ دِمَے دٲرِتھ، ییٚتٮ۪ن گژھی روزُن ستن دۄہن۔ تُلہٕ کر ژھۄپہٕ نو، چُپ، مےٚ کیٛاہ؟ چُپ، نان سٮ۪نٕس۔ ہیلو، آ، بہٕ حظ چھُس اکھ لۄکُٹ مۄکُٹ بِزنِس مین اکھ۔ اوہو، گوٚو یہِ چھُ بِزنِس کران نا؟ اَس وۄنۍ پھسے جان۔ Are you single? دَپان پاور چھُ سِنگل۔ نہ، نہ، اَسے چھُ ٹھیٖک۔ دَپَس، اَسہِ چھِ یِم لٲگِتھ سفید بَتہِ۔ اَسہِ چھُ ٹھیٖک۔ میٛانہِ خۄدایا، مےٚ کَس باورَس سۭتۍ گٔے گِڑ؟ نہ حظ، میٛانہِ وَننُک مطلب چھُ، تۄہہِ چھُوا رِلیشَن کٲنٛسہِ سۭتۍ؟ بذاتی ٲس مےٚ رِلیشَن، مگر میں آپ کو بتا نہیں سکتا، کیٛازِ ایک ایکسیڈنٹ میں اس کی موت ہو گئی تھی۔ سۄ درٛاے گَرِ ایکچُلی نٮ۪بر نہ، تِہِنٛدۍ کِنۍ ٲسۍ روڈ ترٛاوان، سۄ درٛاے گَرِ نٮ۪بر۔ اِنجنہٕ وول آو اورٕ، سۄ گٔے اِنجنَس تَل، تٔمِس بَنیو موٹوٗ پَتلوٗ چِنٛگَم سَر۔ کَرُے، کَرُے گوٚو یہِ واقعہ۔ کَرٕ ژھۄپہٕ نو، ژےٚ دوٚپُے نہٕ دیُت ٹَر وَننہٕ، وُنہِ چھُ مےٚ پھُسراونَے یہِ۔ گۄڈَے آس مےٚ تیٚلہِ دَپان، یہِ ہا چھے راڑ۔ یے راڑٕے چھِ، دِتیو ملکری موتَن۔ ہیلو۔ اوہ، سو سیڈ۔ پاسٹ کو گولی مارو۔ وۄنۍ ؤنِو تُہۍ مےٚ، تۄہہِ چھُوا مےٚ سۭتۍ رِلیشن تھاوٕنۍ؟ فیوٗچرس ژھٕن ژٕ بلاے، سون پاسٹ گژھِ روزُن کِلیر۔ او، ژٕ حظ چھُکھ پھِر ژھُر اِنگلِش وَنان۔ اوے سا موکر مٔنٛزِ، اوے سا کلہٕ ہا پھوٚٹ۔ اَدٕ ژٕ أمِس دَپان چھُکھ پَتھ کُن، یہِ گوٚو، پَتھ کُن گوٚو ٹھیٖک، برونٛٹھ کُن گژھِ گژھُن غلط، ژٕ أمِس پھِر ژھُر چھُکھ وَنان۔ پَتھ کُن گوٚو نہٕ غلطٕے غلط، اَسہِ سۭتۍ کَرو گوٚو کٔشیٖرِ ہِنٛدٮ۪ن سۭتۍ صاف۔ ژٕے چھُکھ تی أمِس وَنان برونٛٹھ کُن۔ ملکن موتن کَرو ژےٚ ہِش بلاے ییٚتہِ صاف، ووٚتھ وو ڈوٗ۔ ووٚتھ یو وُڑ۔ گوٚو یو گٲڑۍ اگر کَتھ کٔرٕتھ، مول مٔرۍتن مو ترٛاوَے بہٕ چھُرۍ۔ مےٚ ہِوِس مارگنس برونٛٹھ کنہِ چھُ رانٹس کران کتھ، ژےٚ کِتھ پٲٹھۍ کٔرٕتھ؟ اَدٕ مےٚ ہِوِس ڈِسپوزلس کتھ چھُکھ لڑٲے لاگان؟ کر ژھۄپ، ژےٚ دوٚپُے نا مےٚ، اس لیے چُپ کر کے بیٹھیں گے۔ ژھۄپہٕ۔ آ، بیٚیہِ ووٚنوٕ تۄہہِ یہِ کوسچن مےٚ، دوٚپوٕ تُہۍ کٔروا کِنہٕ نہٕ؟ أسۍ سونٛچو، أسۍ سونٛچو۔ 1 مِنٹ دِیِو تُہۍ مےٚ مشورٕ خٲطرٕ۔ کیٛاہ چھُکھ وَنان؟ دَپ سا نہ۔ دۄہے روٗدُکھ، ژٕ کیٛاہ چھُکھ میٲنۍ رِلیشن دۄہے ژٹان؟ وَن سا بہٕ کَرٕے نہٕ۔ ژٹان کیٛازِ چھُکھ؟ اَمہِ سۭتۍ کھسہِ باو۔ کَتھُک کھسہِ باو؟ اَسہِ ہا لَوَس کھسہِ باو۔ او، لَوَس کُس باو؟ اورٕ مۄکلیو سُہ باو واو۔ یہِ ہا ژَلہِ بیٚیِس سۭتۍ۔ ہاں؟ یہِ ہا ژَلہِ بیٚیِس سۭتۍ۔ تیٚلہِ نا چھے مےٚ پَے، مگر یہِ والی ژےٚ نا یہِ۔ ژٕ روٗدُکھ باسان نایہِ پَتہٕ۔ لُکھ وٲتۍ جہازَن منٛز، ژٕ چھُکھ بَس نایہِ۔ اگر نَے دربدر کوٚرنکھ، تیٚلہِ ؤنۍ زٮ۪م۔ نو، بہٕ کُس ہوٚتہِ سیٹھ افسر چھُس وٕنکٮ۪ن، بہٕ کَتھ ہُہ چیئرمین کُرسی پٮ۪ٹھ چھُس، بہٕ گژھٕ دربدر۔ میون غرض چھُ یی، یِتھ ما چھِکھ چھانہٕ کٲم کران، یہِ بیٚچھنایی ژےٚ، باقٕے کیٛاہ؟ سوٗز مےٚ ژٕ ہیلی کرافٹس منٛز چاینا، تیٚلہِ ؤنۍ زٮ۪م۔ کر کتھ، ژھۄپہٕ کٔرِتھ یتھ ژَلی وٕنۍ۔ ہیلو، بہٕ چھُس ریڈی۔ I am ready 24x9۔ اچھا، اچھا، چلو گوٚو ٹھیٖک، تیٚلہِ چھِ اَسہِ وٕنکہِ پٮ۪ٹھ رِلیشن نا۔ وۄنۍ چھُ مےٚ تۄہہِ مُتعلِق زانُن تہِ نا۔ تُہۍ ؤنۍتو مےٚ، تۄہہِ کیٛاہ چھُو فیورِٹ کلر، فیورِٹ ڈِش کیٛاہ چھو تۄہہِ، فیورِٹ ایٚکٹر وغیرہ؟ مان ژٕ پانَس مُتعلِق ؤنِو تُہۍ مےٚ، اِنفارمیشن دِیِو مےٚ پانَس مُتعلِق۔ فیورِٹ کلر چھُ مےٚ میسوٗر۔ میروٗمو چھُ، کیٛاہ گوٚو؟ یہِ کرناو اِنسلٹ۔ میجوٗر۔ میروٗمو چھُ۔ مےٚ اوٗر۔ سیوٚد وَنتو کیٛاہ ہاو؟ میروٗم۔ مےٚ ہوٗم۔ میروٗمو چھُ۔ مرحوٗم۔ میروٗمو چھُ، کیٛاہ چھُکھ وَنان اَدلہِ بدل؟ میروٗم۔ مرحوٗم غلام محمد۔ میروٗمو چھُ۔ میروٗم۔ میروٗمو چھُ۔ مےٚ ہوٗن۔ مےٚ ہوٗنا۔ تیٚلہِ وَن ژٕے اَصلی کیٛاہ ہاو؟ میروٗمو چھُ۔ میسوٗر۔ ژےٚ وَنُے ہِشی کَتھا باورا، بدل کینٛہہ وَن، بیٚیہِ کیٛاہ ووٚن مےٚ؟ بلیک، بلیک، اویس۔ او، بیٚیہِ ہا ووٚن مےٚ کینٛہہ تام، پرٛژھ سا تی۔ بیٚیہِ دوٚپُن ڈِش۔ اَدٕ وَن تَس۔ ویٖڈیو کانُک ڈِش۔ اوے، مےٚ پرٛژھُے کھٮ۪ن چٮ۪نُک ڈِش۔ کھٮ۪ن چٮ۪نُک ڈِش۔ اوے، کھٮ۪ن چٮ۪ن ہا، کھٮ۪ن چٮ۪ن، یہِ کھٮ۪وان چھُکھ تی وَنُن۔ تَتھ منٛز کیٛاہ چھُ وَنُن؟ ہے، مطلب، غرض یہِ ژٕ پانَس چھُکھ کھٮ۪وان، تی چھےٚ یہِ پرٛژھان، ژٕ کیٛاہ کیٛاہ چھُکھ کھٮ۪وان؟ مطلب، تَتھ منٛز کُس چھُ مےٚ پَسنٛد؟ اَوا، پَسنٛد۔ ژیٹہٕ ہاکھ، مٮ۪وٕ ہاکھ، پٮ۪وٕ ہاکھ، ٹٮ۪وٕ ہاکھ، جٮ۪وٕ ہاکھ، یَوٕ ہاکھ، اِدھر ہاکھ، اُدھر ہاکھ۔ او، منٛدچھٲیِتھ ہے، او۔ ییٚلہِ بچپن پٮ۪ٹھَے وُچھ ہاکھٕے ہوت اَسہِ کیٛاہ۔ مگر بہٕ چھُس نہٕ زٕے کھیوٚمُت، کیٛازِ چھُکھ منٛدچھاوان؟ Chicken pox. تہٕ سۄ حظ چھِ بٮ۪مٲرۍ، گوٚو جانہٕ مرگ، چِکن پاکس حظ چھِ بٮ۪مٲرۍ، دَپان چِکن بِریانی۔ ربڑی۔ سۄ حظ چھِ آیس کرٛیٖم، چِکن بِریانی وَن، ژٕ کیٛازِ چھُکھ پننُے وَنان؟ گوٚو یو گٲلۍ، بہٕ ہا کوٚرتھس باورٕے، گوٚو محبت۔ کیٛاہ تہٕ ژٕ أمِس اَدلہٕ بدل چھُکھ وَنان، مےٚ کَتھ چھُکھ منٛدچھاوان؟ مطلب، وۄنۍ پرٛژھو أمۍ سٕے یورَے۔ تُہۍ کیٛاہ چھُو فیورِٹ؟ ویسے I hate this ہاکھ پاکھ۔ تۄہہِ چھُوا پتہ، مےٚ چھُ فیورِٹ کلر بیبی پِنک۔ اور کھانے میں مجھے اچھا لگتا ہے گوشتاب، رِستہٕ، کباب، یَکھنی، میتھ وغیرہ۔ یہِ تۄہہِ پَے چھُ، یہِ سالَس منٛز چھُ آسان، یہِ وازوانَس منٛز آسان چھُ۔ ویسا، أمۍ ووٚن درٛوٚگۍ درٛوٚگۍ چیٖزٕے ہوت۔ کیٛاہ ووٚنُے؟ رِستہٕ، گوشتاب، کباب، کینٛہہ تام شمام، امام، کمام۔ یہِ چھُ گٔمٕژ خانٛدرَس پٮ۪ٹھ تیُتُے آسہِ ہا۔ ژےٚ چھُیا پتہ؟ مےٚ چھُ وُچھمُت رِستہٕ ییٚلہِ اَمہٕ کاک مۄیاو نو، اچھا۔ پتہٕ کَریکھ تٔمِس فاتحہ۔ رِستہٕ چھُ مےٚ وُچھمُت تَتی۔ ژٕ تہِ کَتھ چھُکھ وۄنۍ ٹارٕ وَنان؟ فاتحس پٮ۪ٹھ نہ چھُکھ آز نہ کٲنٛسہِ ناٹہٕ گاڈٕ رٔنۍمٕژ، تَتہِ چھُ ٲلوٕ تہٕ ٹھوٗل دِوان بیٚیہِ دال۔ ٹھوٗل ہاو؟ نو، مےٚ آز تام گامَس سۭتۍ کٔرِکھ، مےٚ چھِ کھیٚمٕتۍ رِستہٕ۔ او، سُہ ہاو آسہِ ہا ٹھوٗل، اَتھ کٔرۍ کٕم گۄناہ۔ دَپ یہِ تہِ نوٚو بالٕے۔ نوٚو بال نا، فرٛج سے بھی اوپر۔ ہاو؟ اَوا۔ پھٕٹراو تیٚلہِ یہِ اَکھ کَتھ أتتھٕے۔ ٲخٕر اوسے بہٕ ژےٚ گٲنٛٹہٕ ہٮ۪تھ وٕچھان۔ خۄد غرض یارَے تہٕ پَتہٕ کوٗتاہ؟ أمِس بَنی نا ژےٚ میون پرٛپوز کَرُن؟ ویسہِ دَپُس۔ کیٛاہ دَپَس؟ دَپُس مےٚ سۭتۍ کَر۔ ہیلو، تُہۍ چھِوا فرٛٮ۪نٛڈا وٮ۪نٛڈا کانٛہہ؟ اوا، اوا، ویسے چھِ مےٚ فرٛٮ۪نٛڈ اَکھ، مگر بہٕ وَنہٕ تٔمِس ژیٖرۍ پَہَم، وٕنی کَتہِ وَنَس؟ وٕنے ژٕ پانہٕ چھُکھ ڈیلی، ژٕ نَے پانہٕ پٔرمِننٹ گوٚژھ، ژےٚ خبر کوٗتاہ کال لَگی وٕنۍ۔ چلو، چلو، ٹھیٖک۔ کیٛاہ ووٚننے؟ ہتو دَپان ہو، ژٕ چھُکھ پانہٕ ڈیلی ویج تہٕ یہِ کوٚتَن تھَن بیٛاکھ؟ جانور کوٚرنکھ ہو دۄہے اوسُکھ پھَکھ۔ گژھ سا تہٕ۔ کوٚتُک گژھٕ؟ بیٚیہِ ژھۄپہٕ کٔرِتھ نہٕ کَتھ کَرٮ۪کھ وۄنۍ، اگر وۄنۍ کَتھ کٔر نہٕ، بہٕ ہا دِمَے بۄکہٕ پھٔلۍ زٕ اَتھَس کیٛاہ۔ آ، بیٚیہِ ؤنِو تُہۍ۔ اچھا، ٹھیٖک چھُ۔ باقٕے ؤنِو تُہۍ، باقٕے۔ ہیلو۔ ہیلو۔ ویسے یَتھ کیٛاہ گوٚو؟ ہیلو۔ نو، سُے چھُنہٕ فونٕے۔ کھیٖر پوٗری کالی ہے۔ تو کھیٖر پوٗری، ژےٚ ووتُے گۄڈٕنیتھٕے کھیٖر پوٗری، کھیٖر پوٗری۔ ژھٕنو أکے سٲرٕے کرٛہنی کوٚت گٔے؟ رُکو، رُکو، دِژ مےٚ یورے فون رَلاونہٕ۔ اویسا! کیٛاہ حظ گوٚو؟ کَلہٕ ہا پھوٚٹ۔ کیٛاہ حظ؟ سُہ آو سُچ آف۔ ژےٚ کیٛاہ حظ چھُے باسان؟ Because actually divert. There was a divert. نو، تیٚلہِ یی ہے نا واپس مسیج۔ أمۍ ووت سُچ آف ہو۔ او، یہِ ناو کَرِ مےٚ سۭتۍ دغا، تَلو ژٕ چھُکھ وَنان زورَے۔ دغا نا ہیٚکہِ کٔرِتھ، یہِ چھُ پوٚز کَتھ، دھونٛکہٕ ہیٚکہِ دِتھ۔ دھونٛکہٕ ہیٚکہِ دِتھ، نو، تیُتھ کال چھَنہٕ کانٛہہ کَتھٕے۔ وۄنۍ گوٚو، وَلو صُبحَس کَرہوس تیٚلہِ۔ نو، وَلو، ییٚلہِ وۄنۍ کَرِ اورَے تہٕ۔ یہِ ٲس یِہوٚے ہوا ژھٹان ہِش، آیہِ تہِ تہٕ درٛایہِ تہِ۔ تُلو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ اُمید یہِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ اَسہِ تُجے اَمہِ برونٛٹھ تہِ اکھ سیٖریٖز اکھ یۄس زن زبردست ہِٹ چھِ، تہٕ وۄنۍ تُج اَسہِ بیٚیہِ اَکہِ لٹہِ یہِ سیٖریٖز۔ اَسہِ چھِ زبردست تۄہہِ پٮ۪ٹھ اُمید تہٕ یہِ ویٖڈیو سیٖریٖز تہِ یِیِو تۄہہِ پسنٛد۔ اگر یَتھ ویٖڈیوَس 12,000 لایک آیہِ تہٕ أسۍ بناوو ییٚمیُک پارٹ 2، تہٕ أسۍ کرو یہِ مطلب برونٛٹھ کُن پرٛاسٮ۪س کرو أسۍ یَتھ پٮ۪ٹھ، أسۍ بناوو یَتھ باقٕے واریاہ پارٹ یِنہٕ وٲلۍ چھِ ییٚمِکۍ۔ تہٕ باقٕے اگر یہِ ویٖڈیو تۄہہِ پسنٛد آوٕ، لایک کٔرِو، شِیر کٔرِو، کومٮ۪نٛٹ کٔرِو، تہٕ باقٕے نٔیِس ویٖڈیوَس تامَتھ دِیِو اِجازت۔ اللہ حافظ۔